گوگام کلگام میں آج صبح ایک مقامی خاتون کی لاش پراسرار حالت میں اس کے مکان سے لٹکی ہوئی ملی، برآمد کی گئی اور مہلوکہ کی پہچان عشرت زوجہ منظور احمد میر ساکنہ بوگام کلگام کے بطور ہوئی ہے۔ پولیس نے اس سلسلے میں کیس درج کر کے تحقیقات شروع کر دی ہے۔ لاش کا پوسٹ مارٹم انجام دیا گیا اور لاش کو اہل خانہ کے سپرد کر دیا گیا۔ یِمن نہ حظ اوس کِہیٖنۍ، تھوڑا معموٗلی چھُ گژھان، مطلب وٲژن معموٗلی بکواس حظ۔ کملن دۄن حظ اوس تھوڑا گگرن تھوڑا ٹکھ ہیوٗ دیُتمُت، تٔتھۍ پٮ۪ٹھ گوٚو تھوڑا مےٚ تیز روٗ، مگر تتھ پٮ۪ٹھ زیادٕ نہٕ کِہیٖنۍ۔ مگر ییٚمِس خانٛدار اوس حظ کران حظ، مطلب باقین اوس، مطلب اَسہِ چھِ ژور بیٚنہِ، مطلب بیٚیہِ ژور ماسہٕ، تِم آسان یہِ شٲہی کران کینٛہہ، ییٖژاہ یہِ ٲس کران۔ بہٕ چھُس دَپان أمِس گوٚو ہنٛگہٕ تہٕ منٛگَے خبر کیٛاہ، صُبحن تہِ ووت، راتھ گٔے ڈاکٹرس نِش گٔے، آے تورٕ۔ تَمہِ ساتہٕ تہِ ووٚنُس، دوٚپنَس، "ژٕ مہ ہےٚ ٹٮ۪نشَن کِہیٖنۍ، وۄنۍ کیٛاہ بَنہٕ بیٚیہِ ژور بَنن نہ کملہٕ، ژےٚ کیٛاہ رووُے وۄنۍ؟" وۄنۍ گژھان چھُ تھوڑا تیزر ویزر، زیادٕ نہٕ کِہیٖنۍ حظ۔ وۄنۍ ییٚلہِ صُبحن وٲتۍ حظ، أسۍ ٲسۍ أتی بِہِتھ، ییٚتہِ اوس ماسہٕ تہِ أتی بِہِتھ، شُرۍ زٕ تہِ ٲسۍ أتی بِہِتھ۔ پَتہٕ کھژے حظ لۄکُٹ حظ أمِس نیٚچوٗ ہیوٚر کَمہٕ والنہِ، أمِس حظ ڈُپٹہٕ ترٛوومُت ہۄتھ دارَس تہٕ پَتہٕ ٲسٕن پھٲسۍ دِژمٕژ حظ، توٚتام ٲس نہٕ اَسہِ پَیی حظ۔ اَسہِ چھَنہٕ پَتہ کینٛہہ، أسۍ ٲسۍ کارخانَس پٮ۪ٹھ، اورٕ گٔے کرٛٮ۪کھ۔ اَسہِ آو فون تہِ گَرِ، دوٚپُکھ یِتھ کٲٹھۍ چھُ، مگر أمۍ ووٚن نہٕ، مِثال کَرو، کیٛاہ دٔلیٖل گٔے، کیٛاہ نہٕ کینٛہہ۔ أمۍ دوٚپ، أمۍ دِژ کرٛٮ۪کھ نارٕ ہو۔ بہٕ چھُس پَکان کھۄکھجہِ کھۄکھجہِ، بہٕ ہیوٚکُس نہٕ وۄنۍ کۄٹھٮ۪ن پٮ۪ٹھ تہِ پٔکِتھ گَرٕ کُنَتھ کِہیٖنۍ تہِ۔ أسۍ وٲتۍ توٚتَتھ، یہِ وٲجِکھ ہیٚرٕ۔ اَسہِ چھَنہٕ پَیی أمِس دٔلیٖلَے گٔے تہٕ گٔے کیٛاہ۔ أسۍ چھِ نیران صُبحَس۔ کیٛاہ چھُ أمِس ناو؟ ناو وغیرہ؟ عشرت۔ اچھا۔ أمِس چھُ ناو عشرت۔ پَتہٕ کوٚتَن نیوٗ تۄہہِ یہِ؟ یہِ حظ أنۍ کۄلگوم اَسہِ۔ یہِ چھِ اَسہِ پۄپھتٕر بیٚنہِ تہِ، بٲے کاکٕنۍ تہِ مےٚ۔ یہِ چھِ اَسہِ پۄپھتٕر بیٚنہِ تہِ تہٕ بٲے کاکٕنۍ تہِ۔ یہِ چھِ ژورَن شُرٮ۪ن ہٕنٛز موج حظ۔ شُکریہ، شُکریہ۔ یوٗتاہ پیار چھُنہٕ کٕہٕنۍ تہِ بٲژ زٕ کران، یوٗتاہ یِم ٲسۍ کران پانہٕ ؤنۍ۔